حٲج نِکۍ ہسا چھِ کھٮ۪وان گُرۍ ماز۔ آہا، یہِ چھا مےٚ ایکسٹرا؟ یور یِیِو، بَڑٕ ماز نِیِو۔ بہٕ چھُس وٕنکیٚس حٲجِن مارکیٹَس منٛز تہٕ مےٚ پٔتۍ کِنۍ چھُ سُلہٕ مامُن دُکان، سُلہٕ پُجُن دُکان۔ تہٕ وَننٕچ کَتھ چھِ یہِ، راتھ کھاجے مےٚ ویٖڈیو، اَسہِ چھِ ییٚتہِ بیسٹ کوالٹی ماز ایویلیبل، کَٹہٕ ماز ٲسۍتَن، بَڑٕ ماز ٲسۍتَن، مگر لُکھ چھِ وَنان کہِ حٲج نِکۍ ہسا چھِ کھٮ۪وان گُرۍ ماز۔ مےٚ چھِنہٕ یِوان سَمٕجھ کِہیٖنۍ، أسۍ کِتھ کٔنۍ ہٮ۪کو وۄنۍ کانٛہہ ایریا کٔرِتھ پٔٹِکیوٗلَرلی ٹارگیٹ، ییٚتہِ تۄہہِ چھُو کھیوٚو گُرۍ ماز؟ اَسے پوٗرٕ کٔشیٖرِ کھیٚیہِ کٕم کٕم ماز۔ ژھٕنِو تَتھ بَلاے، مےٚ چھُ ماز نیُن آز گَرٕ خٲطرٕ۔ اَمی کَتھِ چھُ مےٚ نیُن بَڑٕ زبردست ریڈ سٹیک، یَتھ چھِنہ تِم انگریز وَنان، سُے۔ پٔکِو سُلہٕ مامَس نِش۔ سُلہٕ مام، السلام علیکم۔ السلام علیکم۔ آپ ٹھیک ہے؟ آپ ٹھیک ہے؟ بس شکر اللہ کا۔ بیٚیہِ ؤنۍ تو تُہۍ مےٚ، ماز کِلوٗ اوٚڑ، ٹوٹل مَس گژھِ مےٚ آسٕنۍ۔ ٲش کٔرِتھ میون یار۔ مگر ٹوٹل، یِم چھِ وَنان مےٚ، دَپان حٲج نِکۍ کھٮ۪وان گُرۍ ماز۔ ٲش ژٕ نہ کر۔ اوترُک نہٕ یادٕے کٔشیٖرِ منٛز کُس ماز سکینڈل درٛاو۔ لعنت ژھٕننَکھ، یِمو کیُتھ کوٚر۔ یہِ چھا گرٕ خٲطرٕ؟ اہن حظ، ٹکُن ہاوان بہٕ یِمن۔ ماز چھا تازٕ؟ آ، تازٕ۔ سورُے تازٕ مورمُت۔ تازٕ حظ، وۄنۍ کیٛاہ وٕچھ؟ وٕنہِ آسہِ توٚتُے۔ توٚت حظ، وۄنۍ کیٛاہ؟ بہٕ حظ چھَلہٕ وۄنۍ تیُتھ ماز، اِنشاء اللہ الرحمن، تیُتھ ماز کہِ پَکھ حظ چھِ نیران۔ یہِ چھےٚ نہ مَژھٕے یٲژ یہِ۔ آ۔ یہِ ژَٹہِ پھَلہِ پھَلہِ۔ ڈُبدار آسہِ۔ یارٕ سُنٛد لٔڑکہٕ۔ سَر، تۄہہِ چھُو حظ یہِ تَلُن؟ یہِ چھُ رَنُن۔ رَنُن؟ آ، کَمٕے رَس پھِرِ ہنا چھِ اَتھ کَرٕنۍ تھوڑا تیز تڑاکَس منٛز۔ یِمَے زٕ پَنُن۔ گوٚو تولو اور جھکا کے دولو سُلہٕ مامُن۔ 540 گرام۔ اوٚڑُے کِلوٗ اوس اَسہِ نیُن۔ تہٕ میون یار اوس بیٚیہِ۔ آہا، یہِ چھا مےٚ ایکسٹرا؟ آ، یہِ گوٚو مین آرٹفل۔ ژٕ چھُکھ نا یار سُنٛد نیٚچوٗ۔ اچھا، ٹھیٖک۔ بیٚیہِ چھُکھ نا ژٕ پڑھا لکھا بچہِ، اللہ تعالیٰ ہن کوٚرمُت رُت۔ اوترٕ اوسُکھ ہُتہِ وۄرثہٕ۔ آ، ییٚلہِ تِم ووٚن مےٚ حظ مۄکلو۔ آ۔ ہاں؟ ییٚلہِ چایہِ کپ پِلنونے، ہاں؟ برابر، برابر۔ اوکے۔ نذیٖر پُج۔ نذیٖر پُج، آ۔ ایگزیکٹلی۔ مےٚ گٔے بس پُج یار۔ مےٚ یہِ گوٚو ماز اَسہِ۔ اللہ تعالیٰ میون۔ اَتھ کوٗتاہ چھُ دیُن اَسہِ؟ 200 رۄپیہِ حظ۔ 200 رۄپیہِ۔ اَز چھا 400 رۄپیہِ اَسہِ کِلوٗ؟ اَہَن حظ، 400 حظ، ژےٚ اوسُتھ وۄنۍ مَژھٕے حظ، نَتہٕ حظ چھِ أڑی یٲژ۔ چلو، شُکریہ جناب۔ ماز روٚٹ اَسہِ۔ وۄنۍ وَنہٕ ہا بہٕ کَتھ اَکھ۔ اگر آپ سوناواری کے کسی ایریا سے گزرے اور آپ نے حاجن سے گوشت نہیں خریدا، پھر آپ یہاں سے گزرے ہی کیوں؟ یہ بتاؤ۔ سُلہٕ مام، یہِ گوٚو لۄکُٹ اَڈٕ سون حٲجنُک مین مارکیٹ۔ یَپٲرۍ چھِ گژھان سرینگر، شاہ گُنٛڈ، بانِل، مقدمیٖر، ہُپٲرۍ گوٚو پرے محل تہٕ یہِ گوٚو سُلہٕ مامُن دُکان۔ یور یِیِو، بَڑٕ ماز نِیِو۔